اور سانہِ ان پڑھ ماجہِ، تِم آسہٕ بالکل اصل پٲٹھۍ زانان کہِ میٲنِس اولادس تہٕ مےٚ کتھ جایہِ چھُ سکوٗن۔ تُہۍ پرٛژھزیو آز پننٮ۪ن ماجن۔ سٲنۍ موج اوس وٕچھان میون گوٚبُر، أمِس چھُ تپھ 103 ووتمُت۔ انجیکشن دیُتہس، سُہ تہِ گوٚو فیل، تٔمۍ کٔر نہٕ فرق کینٛہہ۔ دوا پھوٚل دیُتہس، رلووُن چمچس منٛز آبس سۭتۍ، سُہ تہِ ترٛوونس، توتہِ گٔے نہٕ نِکِس فرق کینٛہہ۔ اینڈس ٲس سٲنۍ یہِ سیٚد سادٕ ان پڑھ موج زانان کہِ یتھ جایہِ ہر چیٖز فیل گوٚو، تتھ جایہِ اگر میٲنِس أمِس گوٚبرس کانٛہہ سکوٗن دِنہٕ وول چیٖز چھُ، أچھن اوسُس اوٚش وسان اور أتی ٲسٕس للوان۔ أتی کیٛاہ ٲس شروٗع کران؟ اللہ، اللہ، اللہ۔ یتھ جایہِ انجیکشن فیل، یتھ جایہِ دوا پھوٚل فیل، تتھ جایہِ ٲس یہِ پننہِ درد بھری آواز ٲس آسان۔ کیٛازِ؟ گوٚبُر اوسُس کھۄنہِ کٮ۪تھ، أمۍ سُنٛد تپھ، أمۍ سُنٛد تتہٕ توٚت ڈیکہٕ، یہِ اوسُس برونٛٹھ کنہِ آسان۔ اور أمۍ زبٲنۍ ٲس کران یہِ اللہ، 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 اللہ۔ یہِ چھُس بہٕ یِمن نَیَن نَوَن نوجوانن وَنان۔ تُہۍ پرٛژھِو ماجن، تِم دِنو تۄہہِ گوٲہی کہِ مولوی صٲبن ووٚننو پوٚز۔ ییٚتٮ۪تھ حظ سٲری چیٖز فیل گٔے، گوٚبرا، ییٚلہِ یہِ مےٚ اللہ اللہ ژےٚ کوٚرمَے، تڑپتا ہوا اوسُکھ ژٕ تپہٕ سۭتۍ، مگر ییٚمہِ اللہ کہِ برکت ہسا پیٚیے ژےٚ 5 مِنٹہِ پتہٕ شہِج نِندٕر۔